ارشاد۔ ژوٗگیاری صٲب، رنجوٗر صٲب چھُ نظرِ مےٚ کُن۔ شعر چھُ صدیقی صٲب۔ عنایت سر۔ کتھن سانٮ۪ن چھُ ؤلۍ ؤلۍ گِلافٕے یوت۔ واہ، واہ، کتھن سانٮ۪ن۔ کتھن سانٮ۪ن چھُ ؤلۍ ؤلۍ گِلافٕے یوت۔ سٲنۍ خیال تہِ زٔدۍ لد لِفافٕے یوت۔ واہ، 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 کیا بات۔ کتھن سانٮ۪ن چھُ ؤلۍ ؤلۍ گِلافٕے یوت۔ سٲنۍ خیال تہِ زٔدۍ لد لِفافٕے یوت۔ تہٕ بِہِتھ استان آنگنس منٛز تہِ از تام۔ شعر بوٗزِو۔ بِہِتھ استان آنگنس منٛز تہِ از تام۔ توٚگُے ترٛاوُن ژےٚ غفلتُک ڈپھٕے یوت۔ ژےٚ توٚگُے نہٕ بوزُن اَتہِ کیٛاہ چھُ، بہٕ کَتہِ چھُس۔ توٚگُے ترٛاوُن ژےٚ غفلتُک ڈپھٕے یوت۔ تہٕ شعر چھُ، کارنامَے چھُنہٕ چون بازرس کانٛہہ۔ کارنامَے چھُنہٕ چون بازرس کانٛہہ۔ دۄسن کھٔسۍ کھٔسۍ بس دِتِتھ لپھٕے یوت۔ دۄسن کھٔسۍ کھٔسۍ بس دِتِتھ لپھٕے یوت۔ تہٕ شعر چھُ رنجوٗر صٲب، اطرافو کوٚر ضایع بٔلۍ پنُن وق۔ اطرافو کوٚر ضایع بٔلۍ پنُن وق۔ دیار گنزران چھُ اکثر صرافٕے یوت۔ دیار گنزران چھِس اکثر صرافٕے یوت۔ اطرافو کوٚر ضایع بٔلۍ پنُن وق۔ دیار گنزران چھُ اکثر صرافٕے یوت۔ تہٕ اژ مسجدِ دِل چھٔلِتھ بن عاجز۔ اژ مسجدِ دِل چھٔلِتھ بن عاجز۔ لاگ تنہِ پٮ۪ٹھٕ لباسہٕ صافٕے یوت۔ لاگ تنہِ پٮ۪ٹھٕ لباسہٕ صافٕے یوت۔ واہ، کیا بات، کیا بات۔ تہٕ شعر چھُ، پٔرِتھ فرقان تس کتہِ نیرن مُدا۔ دوٚیِم شعر چھُ معنی۔ پٔرِتھ فرقان تس کتہِ نیرن مُدا۔ کیف ترٲوِتھ ییٚمۍ پوٚر کافٕے یوت۔ کیف ترٲوِتھ ییٚمۍ پوٚر کافٕے یوت۔ تہٕ میانہِ خیالہٕ، میانہِ خۄدایہِ لگہٕ ہاے تھدِس شانس۔ میانہِ خۄدایہِ لگہٕ ہاے تھدِس شانس۔ اکھ از تام مےٚ تہِ کران معافٕے یوت۔ شعر بوٗزِو بیٚیہِ۔ واہ، واہ۔ میانہِ خۄدایہِ لگہٕ ہاے تھدِس شانس۔ اکھ از تام مےٚ تہِ کران معافٕے یوت۔ کتھن سانٮ۪ن چھُ ؤلۍ ؤلۍ گِلافٕے یوت۔ سٲنۍ خیال تہِ زٔدۍ لد لِفافٕے یوت۔ تہٕ ٲخری شعر۔ رۄب کری نے یٲری دلگیٖر ژیٚے۔ رۄب کری نے یٲری دلگیٖر ژیٚے۔ ڈیکس لیٖکھِتھ نتہٕ چھی پاپھٕے یوت۔ ڈیکس لیٖکھِتھ نتہٕ چھی پاپھٕے یوت۔ کتھن سانٮ۪ن چھُ ؤلۍ ؤلۍ گِلافٕے یوت۔ سٲنۍ خیال تہِ زٔدۍ لد لِفافٕے یوت۔ تہٕ بہٕ دِمہٕ دعوت جناب۔